اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ سٲری بچہٕ ٲسِو تُہۍ ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ کٔرِنو پنٕنۍ حفاظت۔ بہٕ چھُس وۄستاد غلام نبی میٖر، گورنمنٹ اپر پرایمری سکوٗل ڈارنہٕ۔ ٹاٹھیو بچو، وٕنکیٚنَس پرناو بہٕ ٲٹھمہِ جمٲژ ہٕنٛدِ باپتھ کٲشِر کِتاب۔ تہٕ سون یُس أزیُک سبق چھُ، سُہ چھُ اَن پوش تیٚلہِ ییٚلہِ وَن پوش، یعنی کہِ اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ یہِ چھُ سون أزیُک سبق۔ تہٕ سبقَس یُس پیج نمبر چھُ گوٚبرو، یہِ چھُ 26۔ اَن، اَن کیٛاہ گوٚو گوٚبرو؟ رِزق۔ کیٛاہ گوٚو؟ رِزق۔ دوٚپ، دوٚپ گوٚو وَنُن، یعنی کٲنٛسہِ یہِ ووٚنمُت آسہِ۔ پاتھُل، پاتھُل گوٚو گوٚبرو پٕلین۔ پَتَل دار، پَتَل دار گوٚو یُس پیٚٹھۍ ماوُل پٮ۪ٹھ آسہِ، یِتھ پٲٹھۍ یہِ أسۍ چھِ وَنان یِم، کُنہِ وَنان چھِ أسۍ کیرِ پٮ۪ٹھ پَکُن، سُہ۔ زالُن، زالُن گوٚو گوٚبرو، یعنی کہِ سُہ زیُن یُس زالنہٕ خٲطرٕ اَسہِ یوٗز استعمال گژھِ۔ مٲدۍ زول گوٚو گوٚبرو گُتُل، یعنی کہِ واریاہ فصل دِنہٕ وول زٔمیٖن۔ أسۍ چھِ وَنان یہِ ہسا چھِ مٲدۍ زول زٔمیٖن، یعنی کہِ یہِ چھِ دِوان اَصٕل فصل۔ بیٚکِس چھِ وَنان یہِ ہسا چھِ بنجر زٔمیٖن، یَتھ نہ سا چھِ بَنان کِہیٖنۍ۔ آرت۔ پَتہٕ گوٚو پھانٛٹھ، پھانٛٹھ گوٚو گوٚبرو پھَٹُن۔ کیٛاہ گوٚو پھَٹُن؟ پَتہٕ گوٚو چِرُک، چِرُک گوٚو گوٚبرو رۄد شرٛاہِنۍ چھِنہ وَسان، أسۍ چھِ وَنان چِرُک ہسا، رۄد شرٛاہِنۍ ہسا چھِ وَسان۔ یُپ، یُپ ہسا گوٚو گوٚبرو سہلاب۔ چھِ حظ ٹھیٖک؟ حضرت شیخ نور الدین نورانی، شیخ العالم سُنٛد یہِ دوٚپ، اَن پوش تیٚلہِ ییٚلہِ وَن پوش، چھُ از تہِ تیُتھُے اہم تہٕ لگہٕ ہار، یُتھ شیخ العالم سٕنٛدِ زمان، یعنی الہٕ پلہٕ 650 ؤری برونٛہہ اوس۔ گوٚبرو دوٚپمَس، شیخ العالم صٲبُن یُس اَسہِ دوٚپ، تٔمۍ کیٛاہ ووٚن؟ تٔمۍ ووٚن، اَن پوش تیٚلہِ ییٚلہِ وَن پوش، رِزق ہسا پوشو تیٚلہِ تۄہہِ، ییٚلہِ یِم جنٛگل چھِ۔ ییٚلہِ نہٕ یِم جنٛگل آسَن کینٛہہ، تیٚلہِ چھِنہٕ رِزق کینٛہہ۔ گوٚبرو، وَن کَتھ چھِ وَنان؟ جنٛگلَن۔ تہٕ اَن کَتھ چھِ وَنان؟ رِزقَس۔ دوٚپُن، یہِ ہسا چھُ گوٚبرو تَمہِ وقتہٕ شیخ العالم صٲبَن ووٚنمُت۔ مگر اگر آز وٕچھو، آز گٔژھۍ الہٕ پلہٕ 650 ؤری وقت، تہٕ آز تہِ چھِ برابر تیُتھُے۔ کُلۍ چھِ وَنَن منٛز آسان تہٕ پاتھلٮ۪ن منٛز تہِ۔ گوٚبرو، یِم کُلۍ چھِ آسان، یِم ہسا چھِ آسان وَنَن منٛز تہِ، وَن گٔے جنٛگلَن منٛز تہِ، تہٕ پاتھلٮ۪ن منٛز تہِ، تہٕ بیٚیہِ چھِ آسان یہِ بۄنہٕ پَتہٕ پٕلینَس منٛز تہِ۔ وَنَن ہٕنٛدۍ کُلۍ چھِ ؤہری وٲرۍ یَس سبز آسان۔ دوٚپُن، یِم ہسا وَنَن ہٕنٛدۍ کُلۍ چھِ، یِم چھِ ؤہرِ کِس ؤہرِس آسان گوٚبرو سبز۔ وَن چھِ سٲنۍ بٔڑ عرضت۔ دوٚپُن، یُس ہسا یہِ وَن چھُ، یہِ ہسا چھُ سون بوٚڑ زِراعت۔ اَتہِ چھِ مکان، کٔدل، ہاوُس بوٹ تہٕ زٔمیٖندٲری ہُنٛد سامان بناونہٕ خٲطرٕ لٔکٕر پاتھان۔ دوٚپُن گوٚبرو، اَتہِ چھِ أسۍ اَنان مکان بناونہٕ خٲطرٕ، کٔدلہٕ بناونہٕ خٲطرٕ، ہاوُس بوٹ بناونہٕ خٲطرٕ، زٔمیٖندٲری ہٕنٛدۍ سامان بناونہٕ خٲطرٕ لٔکٕر کَتہِ؟ اَتہِ جنٛگلَس منٛز۔ رَبر چھِ رَبر کُلٮ۪ن نِش حٲصِل سپدان۔ یِتھ پٲٹھۍ چھِ یُس یہِ رَبر چھُ گوٚبرو، سُہ تہِ چھُ نیران کُلٮ۪نٕے نِش، مگر تِمَن چھِ وَنان رَبر کُلۍ۔ کاغذ بناونہٕ خٲطرٕ تہِ چھِ کُلۍ خام مال مُہیا کران۔ دوٚپُن، یِم أسۍ کاغذ، یِم سانہِ کِتابہِ ہٕنٛدۍ کاغذ یا کاپین ہٕنٛز یا اخبارن کاپی کاغذ چھِ گوٚبرو، دوٚپ، یہِ تہِ چھِ یِمَے، یِمُک خام ماد یُس چھِ دِوان گوٚبرو، یہِ ہسا چھِ دِوان اَسہِ کَم؟ یِمَے کُلۍ۔ اگر کاغذ آسہِ ہے نہٕ، اِنسان آسہِ ہے نہٕ ترقی پرٛٲومٕژ۔ گوٚبرو، اگر نہٕ یہِ کاغذ آسہِ ہے کینٛہہ، تیٚلہِ آسہِ ہے نہٕ اِنسانَن یہِ ترقی کٔرمٕژ کِہیٖنۍ۔ وَنہِ چھُ زالُن تہِ یہِ صاف تھاوُن۔ وَنہٕ چھُ زالُن تہِ یاف تھاوان۔ گوٚبرو، یُس یہِ وَن چھُ جنٛگل، یہِ چھُ اَسہِ زالُن تہِ تھاوان واریاہ کینٛہہ موٗجوٗد۔ یعنی کہِ گوٚبرو، پَگاہ ییٚلہِ سردی چھِ آسان، أسۍ چھِ اَنان أتی جنٛگلَس منٛز، اَنان زیُن، رُک چھِ اَنان، زیُن چھِ اَنان۔ چھِ سُہ گوٚبرو، تہٕ پَتہٕ چھِ یعنی کہِ دِوان یہِ اَتہِ، یہِ ہسا چھِ اَسہِ دِوان کیٛاہ؟ زالُن تہِ، یعنی کہِ یہِ چھِ دِوان زالُن۔ یا پَتہٕ چاہے سُہ أسۍ وٕشنیر خٲطرٕ کَرو یا بَتہٕ وَتہٕ سیُن ویُن رَننہٕ خٲطرٕ تہِ کَرو یوٗز، استعمال۔ وَنَن منٛز چھِ تِم لۄکچہِ بَڑِ تہٕ پوش سۄبلہِ آسان، یِم دوا چھِ یِوان بناونہٕ۔ سۄبلہِ آسان، یِمن دوا چھِ یِوان بناونہٕ۔ دوٚپُن گوٚبرو، یِمن وَنَن منٛز، یِمن جنٛگلَن منٛز چھِ لۄکچہِ بوٗٹہٕ، یعنی کہِ یِمن منٛز کیٛاہ لۄکچہِ بوٗٹہٕ چھِ آسان؟ جڑی بوٗٹی، لۄکچہِ لۄکچہِ جڑی بوٗٹی یا پوشہٕ سۄبلہِ چھِ آسان یِمن منٛز لۄکچہِ لۄکچہِ۔ دوٚپُن، یِم ہسا کیٛاہ چھِ؟ یِمن سۭتۍ أسۍ دوا چھِ ہٮ۪کان گوٚبرو بنٲوِتھ۔ وَن چھُ جاناوارن ہُنٛد مالیُن۔ گوٚبرو، یُس یہِ وَن چھُ، یعنی کہِ یُس یہِ جنٛگل چھُ، یہِ چھُ جاناوارن ہُنٛد مالیُن، یعنی کہِ اَتہِ چھِ یِم جاناوار واریاہ روزان۔ گوٚبرو، اگر أسۍ یِم جنٛگل کَرو نا نۄقصان، یِم جاناوار بِچٲرۍ چھِ پَتہٕ لَگان اورٕ یورٕ، یِم چھِ ہٮ۪کان یا بٔستِین کُن، یا چھِ یِم بِچٲرۍ ختمٕے گژھان۔ یِمن جنٛگلن منٛز کٕم کٕم چھِ روزان؟ یٲگی پَچھن، سٕہہ، شالن، ہانٛگنن، ہاپتن تہٕ روٗسۍ کَچن ہٕنٛز بیترِ جانورن ہٕنٛز چھپن جاے۔ تو اَتھ جنٛگلن منٛز چھِ گوٚبرو پٔچھِنۍ آسان، سٕہن ہٕنٛز جاے چھِ، شالن ہٕنٛز جاے چھِ، ہانٛگلن ہٕنٛز جاے چھِ، ہاپتن ہٕنٛز، بیٚیہِ چھِ گوٚبرو روٗس کَچن ہٕنٛز جاے تہِ یہِ۔ وَنن منٛز چھِ سٲوے چاروٲے گاسہٕ کھٮ۪وان۔ دَپان گوٚبرو، یعنی کہِ سٲنۍ یِم چاروٲے چھِنہ گوٚبرو، یِم تہِ چھِ أتھۍ وَنَس منٛز گژھان گاسہٕ کھیٚنۍ۔ وَنہٕ چھِ زٔمیٖنُک حُسُن ہُراوان۔ یِم جنٛگل چھِ، یِم چھِ زٔمیٖنُک حُسُن ہُراوان، یِم چھِ زٔمیٖن چہِ خوٗبصوٗرتی منٛز ہُرٮ۪ر کران۔ وَن چھِ اَن دِوان۔ دَپان یِم جنٛگل چھِنہ گوٚبرو، یِم چھِ اَسہِ دِوان اَن۔ اَن کیٛاہ گوٚو؟ رِزق۔ یِم چھِ زٔمیٖنَس رُڑٕ گژھنہٕ نِش بچاوان۔ دَپان یِم جنٛگل چھِ، یہِ چھِ بچاوان زٔمیٖنَس رُڑٕ گژھنہٕ، یعنی کہِ یِم کُلۍ چھِ، یِہِنٛدۍ موٗل چھِ اَتھ زٔمیٖنَس تھپھ کٔرِتھ، یہِ چھِنہٕ گژھان رُڑٕ کینٛہہ، یعنی کہِ اَتھ چھِنہٕ نیران ہٮ۪نٛدلہٕ وٮ۪نٛدلہٕ کینٛہہ۔ ہَتہٕ بٔدۍ ؤہری چھِ لگان زٔمیٖنَس پٮ۪ٹھ میٚژ ہٕنٛدِس تَہَس پٮ۪ٹھ، پٔتمِس تَہَس تیار گژھنَس۔ دَپان گوٚبرو، یُس یہِ زٔمیٖنُک یہِ پیٚٹھِم تَہہ چھُ آسان، میٚژِ ہُنٛد پیٚٹھِم تَہہ، دَپان اَتھ چھِ لگان ہَتہٕ بٔدۍ ؤہری بَننَس۔ یعنی کہِ یُس پیٚٹھِم تَہہ زٔمیٖنَے چھُ، أتھۍ چھُ سورُے کینٛہہ بَنان، أتھۍ منٛز چھِ اَسہِ فصل نیران، أتھۍ منٛز چھِ اَسہِ کُلۍ۔ اگر أسۍ پَتہٕ بۄنمِس تَہَس منٛز وَسو، تَتہِ چھِ نیران گوٚبرو کَنہِ وَنہِ ہُہ چھِ آسان، یَتھ منٛز بیول زٮ۪وناونٕچ تہٕ فصل وۄپداونٕچ صلٲحیت آسان چھُ۔ گوٚبرو، یُس زٔمیٖنَس یُس پیٚٹھِم تَہہ چھُ آسان، میٚژ یَتھ أسۍ وَنو، أتھۍ منٛز چھِ آسان صلٲحیت کہِ یہِ چھِ ہٮ۪کان فصل وۄپدٲیِتھ۔ البتہ اگر بۄن کُن وَسو تہٕ زٔمیٖنَس ہیٚکہِ نہٕ تیٚلہِ فصل وۄنۍ کینٛہہ، تیٚلہِ کیٛاہ نیران تَتہِ؟ کَنہِ۔ ییٚلہِ چِروکُل روٗد لگان چھُ، دَپان ییٚمہِ ساتہٕ نسا رُدٕ کیٛاہ چھِ لگان؟ رُدٕ شاہنہِ چھِ لگان، یعنی کہِ روٗد بَلایَکھ چھُ پٮ۪وان، زٔمیٖنُک یہِ تَہہ چھُ رٕڑٕ گژھان۔ دَپان یُس یہِ زٔمیٖن چھُ، اگر اَسہِ اَتھ کُلۍ آسَن ژٔٹمٕتۍ، یُس اَمیُک تَہہ چھُ، یہِ چھُ رٕڑٕ گژھان۔ زٔمیٖنَس چھِ پھاٹھ گژھان، زٔمیٖنَس کیٛاہ چھُ گوٚبرو گژھان؟ چاکھ، پھٹان چھُ زٔمیٖن۔ کُلۍ چھِ روٗدٕ موٗل کِنۍ پانَس اَندَر شرٛپراوان۔ یِم کُلۍ چھِ، یِم چھِ روٗد پنٛنِس پانَس اَندَر شرٛپراوان۔ کَپٲرۍ؟ موٗلہٕ کہِ ذٔریعہٕ۔ اَتھٕ چھِنہٕ یِم زٔمیٖن پٮ۪ٹھ زور سان وَسنہٕ دِوان تہٕ یِتھ پٲٹھۍ چھُ رُدوٕنۍ زٔمیٖنَس منٛز دٲخٕل گژھان تہٕ آب چھُنہٕ ضایع گژھان۔ دَپان گوٚبرو، بیٚیہِ ییٚلہِ یہِ روٗد پیٚیہِ نا، یہِ چھُ یِمو کُلیو پٮ۪ٹھ وَسان آستہٕ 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 بۄن کُن۔ پَتہٕ کَتھ منٛز چھُ شرٛپان؟ زٔمیٖنَس منٛز۔ دَپان چھُنہٕ دِوان اَتھ ضایع گژھنہٕ آبَس کینٛہہ۔ ییٚلہِ رٮ۪تہٕ کالہِ زٔمیٖندٲری خٲطرٕ سٮ۪ٹھاہ سَگ ضروٗرت آسان چھُ، گرمٲیشہِ سۭتۍ چھُ کۄلہٕ ہۄکھان۔ زٔمیٖنُک تَلُک آب چھُ کۄلَن تہٕ ناگَن ہُنٛد آبُک سوٚترٕ ڈَنٛجہِ تھاونَس منٛز مدد دِوان تہٕ خۄشٕک سٲلی چھُنہٕ اثر کران۔ دَپان ییٚلہِ ہسا یہِ رٮ۪تہٕ کول چھُ یِوان، زٔمیٖندٲری خٲطرٕ چھُ آسان آب بالکل گوٚمُت ختم۔ دَپان گرمٕچ کرٛایہِ سۭتۍ چھِ آسان کۄلہٕ ہۄچھمَژ، آب چھُ آسان کۄلَن گوٚمُت ختم۔ پَتہٕ یُس یہِ کُلٮ۪ن ہُنٛد یہِ آب، یعنی کہِ یُس یہِ چھُ آسان، دَپان یہِ چھُ دِوان اَتھ آبَس مدد۔ یہِ چھُ اَسہِ یِوان، مان ژٕ، یہِ آب کَمہِ کہِ ذٔریعہٕ؟ کیرٮ۪ن ہٕنٛدِ ذٔریعہٕ، ناگَن ہٕنٛدِ ذٔریعہٕ۔ تہٕ یہِ چھُ دِوان اَسہِ تَمہِ دۄہ واریاہ فٲیدٕ۔ وَنَن ہٕنٛدۍ گٔنۍ باڈٕ دار تہٕ موٗل دار کُلۍ چھِ سٔہلابُک زور کم کرنَس منٛز مدد کران۔ دَپان یِم جنٛگلَن ہٕنٛدۍ یِم کُلۍ چھِ، دَپان یِم کیٛاہ سا چھِ کران گوٚبرو؟ یِم چھِ سٔہلابُک زور تہِ کم کران، کیٛازِکہِ اَتھ چھِ آسان موٗل، یِم چھِ آسان زٔمیٖنَس منٛز بالکل بنٛد۔ رُدوٕنۍ چھِنہٕ وَنو مٔنٛزۍ آستہٕ آستہٕ پاتلَس کُن وَسان۔ گوٚو یُس یہِ رُدوٕنی چھُ، یہِ کیٛاہ چھُ کَران گوٚبرو؟ یہِ چھُ وَسان جنٛگلَن منٛز آستہٕ آستہٕ، آستہٕ آستہٕ پاتلَس کُن، پٕلینَس کُن۔ اگر نہٕ یِم کُلۍ آسان کینٛہہ، وَسہِ ہا تیز، مگر یِمو کُلیو سۭتۍ چھِ یہِ آستہٕ آستہٕ، آستہٕ آستہٕ پَکان، وَسان بۄن کُن۔ تِکیٛازِ کُلہِ گَنٮ۪رِ تہٕ موٗل چھِنہٕ اَتھ زورٕ سان بۄن۔ دَپان گوٚبرو، تِکیٛازِ کُلہِ موٗل تہٕ بیٚیہِ چھُنہٕ کُلہِ موٗل چھِنہٕ اَتھ دِوان زورٕ سان بۄن وَسنہٕ کینٛہہ، وَسنہٕ دِوان۔ یِتھ پٲٹھۍ چھُ رُدوٕنۍ زٔمیٖنَس منٛز سَزان تہٕ شرٛپان۔ اَمہِ عملہِ سۭتۍ چھُ یوٚپ کھسنُک خطرٕ کم گژھان۔ ییٚمہِ ساتہٕ یہِ روٗد چھُ وَسان، یعنی کہِ یِم کُلۍ، یِم چھِ ترٛاوان اَتھ آستہٕ آستہٕ، آستہٕ آستہٕ، یِم چھِنہٕ دِوان اَتھ، ییٚمہِ سۭتۍ ہسا گوٚبرو یوٚپ، یعنی کہِ سٔہلاب یِنہٕ نِش چھِ بچان۔ کَتھ چھِ صاف زِ ییٚلہِ کُلۍ چھِ زٔمیٖنُک پیٚٹھِم میٖزویل تہِ تَہہ بچاوان۔ دَپان یہِ چھِ کَتھ صاف کہِ یُس یہِ کُلۍ چھِ، یِم چھِ زٔمیٖنُک پیٚٹھِم تَہہ میٖزویل بناوان۔ میٖزویل گوٚو گوٚبرو، یہِ بناوان چھِ اَتھ کیٛاہ، یعنی کہِ یہِ چھِ بناوان اَتھ اَصٕل فصل دِنہٕ لایق۔ یعنی کہِ یہِ چھِ بناوان، یہِ چھِنہٕ اَتھ دِوان بنجر روزنہٕ کِہیٖنۍ۔ سٔہلابُک خطرٕ کم کران، رٮ۪تہٕ کالہِ آبُک سوٚتُر ڈنٛجہِ تھاوان۔ گوٚو یِتھ پٲٹھۍ چھِ یہِ سٔہلابُک خطرٕ تہِ کم کران، رٮ۪تہٕ کالہِ چھِ آبُک یُس یہِ آبُک یہِ سوٚتُر چھُ، یہِ چھُ ڈنٛجہِ تھاوان۔ تیٚلہِ چھُ سٲنِس زٔمیٖنَس منٛز رٕتۍ پٲٹھۍ فصل بَوان تہٕ یِتھ پٲٹھۍ چھُ گوٚبرو سٲنِس زٔمیٖنَس اَصٕل پٲٹھۍ فصل کھسان۔ آز پَرو أسۍ گوٚبرو یُتُے، صُبحَس پَکو أسۍ تَمہِ برٛونٛہہ کُن، بیٚیہِ وٕچھو کینٛہہ سوال تہِ کَرو أسۍ صُبحن۔ تہٕ بِہِو اللہ تعالیٰ ہَس حوالہٕ، خدا کٔرِنو پَنٕنۍ حِفاظت۔